یُتھ نہٕ تۄہہِ دُکانس برونٛہہ کنہِ کرٛہِنۍ جنڈٕ کھٲلِو، یُتھ نہٕ تُہۍ کوچن تہٕ گلین اندر کرٛہِنۍ جنڈٕ کھٲلِو، یُتھ نہٕ تُہۍ گاڑٮ۪ن تھٲیِو یتھ رٮ۪تس منٛز کرٛہِنۍ جنڈٕ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ یِتھ کٔنۍ زَن تُہۍ وٕچھان چھِو، بارہا گاہے أکِس چیٖزَس، گاہے بیٚیِس چیٖزَس، گاہے بیٚیِس چیٖزَس، دۄہ کھۄتہٕ دۄہ چھِ یِم چیٖز بَڑان۔ اگرچہِ محرم یِنَس سۭتۍ یِم چیٖز زِندٕ گژھان چھُ، یہِ چیٖز چھُ صحیح۔ ولی یِہُنٛد مقصد چھُ سورُے اَکھ آسان کہِ یِم چھِ یَژھان امام حسین علیہ السلام سٕنٛز یہِ عزادٲری، یۄس مُختٔلِف رنٛگہٕ أسۍ کَران چھِ، سۄ ختم کَرٕنۍ۔ اگرچہِ اَسہِ نِش واریاہ زیادٕ طور طریٖقہٕ چھِ عزادٲری ہُنٛد، تہٕ یَتھ استقبال خٲطرٕ أسۍ پرچم استفادٕ کران چھِ، پرچم أسۍ نصب کران چھِ، پرچم لگاوان چھِ، یِمن پرچمن پٮ۪ٹھ تہِ لٔگۍ وۄنۍ یعنی فتوا یِنۍ کہِ وۄنۍ ہسا چھُ یہِ پرچم لگاوُن تہِ گۄناہ، وۄنۍ چھُ یہِ پرچم لگاوُن تہِ بدعت، پرچم لگاوُن تہِ چھُنہٕ صحیح۔ بارہا ووٚن اَسہِ، بدعت چھِ تَتھ أکِس چیٖزَس وَنان یُس دیٖنَس منٛز نوٚو یی دٲخل کرنہٕ۔ مےٚ چھُنہٕ سمجھ یِوان، یہِ پرچم کَرٕ پٮ۪ٹھ آو بدعت قرار دِنہٕ؟ یہِ پرچم کَرٕ پٮ۪ٹھ آو دیٖن نِش خٲرج کرنہٕ؟ پرچم لگاوُن دیٖنَس منٛز، یہِ چھُنہٕ أزِ پٮ۪ٹھ کینٛہہ، بلکہِ اَتھ چھِ تاریٖخ واریاہ زیادٕ بٔڑ۔ اگر پرچم کِس اَتھ معاملَس منٛز کَتھ کَرو، آیا پرچم اوسا دیٖنَس منٛز کِنہٕ نہٕ؟ بے شک، از اول دیٖن اوس پرچم۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚلہِ تہِ جنگ کرنہِ کُنہِ جایہِ نیران، اکھ شخص اوس پرچم دار ضروٗری آسان۔ سُہ شخص یُس یہِ علم تُلہِ ہا، یُس یہِ پرچم تُلہِ ہا، پرچم اَتھس کٮ۪تھ رَٹہِ ہا، یہِ پرچم چھِ نِشٲنی آسان۔ پرٛٮ۪تھ أکِس مِلتس، پرٛٮ۪تھ أکِس قومس چھِ یہِ پرچم نِشٲنی آسان۔ یہِ پرچم چھِ نِشٲنی آسان کہِ أسۍ چھِ کٲنٛسہِ ہٕنٛدۍ پیروکار، أسۍ چھِ کٲنٛسہِ ہٕنٛدۍ مانن وٲلۍ۔ یہِ پرچم چھِ نِشٲنی آسان کہِ أسۍ کٔمۍ سٕنٛزِ وتہِ پٮ۪ٹھ چھِ عمل کران، أسۍ کٔمۍ سٕنٛزِ وتہِ پٮ۪ٹھ چھِ پکان۔ اما دُشمن چھُ ہمیشہٕ اکھ پرچمس، بیٚیہِ پرچم دارس۔ سُہ شخص یُس پرچم تُلہِ تہٕ سُہ پرچم یُس تٔمِس اَتھس کٮ۪تھ آسہِ، ہمیشہٕ اَتھ پٮ۪ٹھ حملہٕ کران۔ وٕنکیٚنس اگر أسۍ نظر کرو فلسطین کِس معاملس منٛز، فلسطینس منٛز چھُ تِمن پنُن پرچم، امہِ موٗجوٗب چھِ تِم آواز ہٮ۪کان بُلند کٔرِتھ کہِ سون اکھ قوم اوس فلسطین، فلسطین اوس سون مُلک۔ اگر نہٕ تِمن پرچم آسہِ ہا کِہیٖنۍ تہِ نہٕ، کُس مانہِ ہا یِم چھِ، فلسطین چھُ اکھ مُلک؟ أسۍ سٲری چھِ پرچم تُلان، امہِ موٗجوٗب یہِ اعلان کران کہِ أسۍ چھِ ہمیشہٕ امام حسین علیہ السلامس سۭتۍ کھڑا۔ أسۍ چھِ پرچم تُلان، أسۍ چھِ یہِ اعلان کران کہِ أسۍ چھِ ہمیشہٕ ظٲلمس خلاف۔ أسۍ چھِ پرچم تُلان، أسۍ چھِ یہِ اعلان کران، أسۍ چھِ ہمیشہٕ ظُلمس تہٕ بربریتس خلاف۔ أسۍ چھِ پرچم تُلان، أسۍ چھِ یہِ اعلان کران کہِ أسۍ چھِ ظٲلمس خلاف، أسۍ چھِ مظلوٗمس سۭتۍ، چاہے سُہ مظلوٗم پتہٕ شیعہ ٲسۍتن، چاہے سُہ بیٚیہِ تہِ کُنہِ کمیونٹی ہُنٛد ٲسۍتن۔ اگر نہٕ مُسلمان آسہِ تہِ کِہیٖنۍ، سُہ اگر کافر تہِ آسہِ، مظلوٗم آسہِ، أسۍ چھِ پرچم تُلِتھ یہِ اعلان کران کہِ أسۍ چھِ أمِس حمایت کران۔ آز یہِ کینٛژھا فلسطین وٕچھان چھُ، سُہ چھُ وٕچھان یِموٕے مُسلمانو ہٕنٛدۍ دٔسۍ۔ یہِ سورُے فلسطینس منٛز وٕنکیٚنس گژھان چھُ، یہِ چھُ سورُے یِموٕے مُسلمانو ہٕنٛدِ وجہ سۭتۍ گژھان۔ فلسطینس منٛز گوٚو ظُلُم، کٔرِو ژھۄپہٕ، تھٲیِو خاموشی، دِلس منٛز تھٲیِو غم، مۄکلٲیِو۔ تھوٚد مہٕ کٔڑِو، آواز مہٕ کٔڑِو نٮ۪بر کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ مظلوٗمس پٮ۪ٹھ وَدُن چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ مظلوٗمس ساتھ دیُن چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ مظلوٗمس پٮ۪ٹھ کٔرِو ترٛٮ۪ن دۄہن گِریہ، پننہِ جایہِ کٔرِو، بس نٮ۪بر کٔڑۍزیو نہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ تہٕ پرچم لگاوُن چھُ بدعت۔ اگر وۄنۍ فلسطینُک پرچم تُلو، یہِ تہِ چھُ بدعت تُلُن۔ اگر فلسطینُک پرچم تُلہٕ ہا، تاکہِ میون بچہٕ وٕچھِ ہا اتھ فلسطین کِس پرچمس، أمِس ترِ ہا فکرِ فلسطین کیٛاہ چھُ، أمِس ترِ ہا فکرِ فلسطینس منٛز چھُ کیٛاہ تام گژھان، أمِس ترِ ہا فکرِ فلسطینس منٛز کیٛاہ کیٛاہ چھُ وٕنیُک تامتھ سپُدمُت۔ ییٚلہِ اَسہِ یِہوٚے پرچمٕے گۄڈٕنیتھٕے بدعت بنوو، پرچم تُلہِ نہٕ کٕہٕنۍ تہِ نہٕ، فلسطینٕچ خبر کس لگہِ، تتہِ کیٛاہ چھُ گژھان۔ اَسہِ کوٚر ہمیشہِ یی، کانٛہہ نتہٕ کانٛہہ وجہ، کانٛہہ نتہٕ کانٛہہ ریٖزن ژھانٛڈان کہِ أسۍ کِتھ کٔنۍ کرو امام حسین علیہ السلام سٕنٛزن یِمن مجالسن پٮ۪ٹھ حملہٕ۔ مُسلمان چھُ ہمیشہِ اتھ چیٖزس پٮ۪ٹھ، یعنی یہِ ووت از اول۔ تمہِ ساتہٕ تہِ أسۍ وٕچھان، أسۍ کِتھ کٔنۍ کرو اولادِ علی یس پٮ۪ٹھ حملہٕ، أسۍ کِتھ کٔنۍ ہٹاوکھ یِم وتہِ منٛز۔ وٕنکیٚنس تہِ چھُ سۄے اکھ روِش یِم اپناوان کہِ کِتھ کٔنٮ۪تھ گژھِ تِم کار یِم یِہنٛدِس ناوس پٮ۪ٹھ یِوان کرنہٕ چھِ، یا تِم کار یِم یِہنٛدِ خٲطرٕ یِوان چھِ کرنہٕ، یِم کِتھ کٔنۍ ختم کرنہٕ۔ وۄنۍ چھُ کلس أسۍ یا حسین گنان، یا عباس گنان، یہِ اتھ پٮ۪ٹھ تہِ آو فتوا لگاونہٕ کہِ یہِ ہسا چھُ بدعت۔ اصلاً کتھ دیٖنس منٛز چھُ یہِ لیکھِتھ کہِ یہِ چھُ بدعت؟ کُس دیٖن چھُ ونان کلس پرچم لگاوُن، کلس یہِ بینر لگاوُن چھُ بدعت؟ کلس چھُ بینر أسۍ امہِ موٗجوٗب لگاوان کہِ یِتھ کٔنۍ امام حسین علیہ السلام، حضرت عباس علیہ السلام، حضرت علی اکبر اتھ معرکس منٛز شہید گژھن خٲطرٕ تیار ٲسۍ دیٖن خٲطرٕ، أسۍ چھِ کلس یہِ پرچم گنڈان۔ أسۍ چھِ تِہنٛدۍ پیروکار، دیٖنس پٮ۪ٹھ شہید گژھنہٕ خٲطرٕ، فدا گژھنہٕ خٲطرٕ ہمیشہِ آمادٕ۔ أسۍ چھِ یہِ پرچم لٲگِتھ ہٲوِتھ دِوان کہِ أسۍ چھِ پیروکار امام حسین علیہ السلام سٕنٛدۍ۔ مطلب، کِتھ کٔنٮ۪تھ ہیٚکہِ اکھ انسان یِمن چیٖزن بدعت ؤنِتھ؟ یہِ کِتھ کٔنٮ۪تھ چھُ دیٖنس منٛز نوٚو دٲخل آمُت کرنہٕ؟ آز چھُ سٲنِس سماجس منٛز زٕ دُشمن، یِمن نِش اَسہِ ساروی کھۄتہٕ زیادٕ ہوشیار روزُن ضروٗری چھُ۔ گۄڈٕنیُک دُشمن چھُ نیتن یاہو، یُس زن یژھان چھُ فلسطین چھُ خود پننہِ زٔمیٖن نِش ختم کرُن تہٕ فلسطینس ختم کٔرِتھ تتھ سٲرسٕے اسرائیل بناوُن۔ دوٚیِم چھُ سُہ یُس امام حسین علیہ السلامس تہٕ امام حسین علیہ السلام سٕنٛدٮ۪ن تِمن کامین یژھان چھُ ختم کرُن، تمہِ دیٖن نِش یُس دیٖن بچو امام حسین علیہ السلامن، تمہِ دیٖن نِش یُس دیٖن اوٚن امام حسین علیہ السلام سٕنٛدۍ جدن پیغمبر گرامی صلی اللہ علیہ وآلہ وسلمن یتھ دُنیاہس منٛز اوٚنُن، اسہِ مسلمانن تام واتنووُن، سُہ گروہ چھُ یژھان تٔتھۍ دیٖنس منٛز امام حسینس ختم کرُن۔ امام حسینن تِمن کارن یِم امام حسین علیہ السلام انجام دِتۍ، تِمن کارن یژھان ختم کرُن۔ یہِ چھُ سورُے سیاست، سورُے کینٛہہ یہِ کینٛژھا گژھان چھُ، یہِ چھُ سیاست۔ امہِ علاوٕ چھُنہٕ یہِ کِہیٖنۍ تہِ۔ انشاءاللہ کوٗشِش کرو أسۍ سٲری روزو یِمو سیاستو نِش، أسۍ سٲری روزو یِمو مسٲیلو نِش، یِم زن مسٲیل روزمرہ سانہِ زندگی منٛز تُلنہٕ یِوان چھِ، انشاءاللہ یِمو نِش روزو دوٗر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔